یہِ گژھان شکل چینج، درمیانس منٛز چھِ أمِس شکل گژھان چینج، ٲخرِیس منٛز چھِ أمِس شکل گژھان چینج۔ یعنی ییٚمہِ ساتہٕ ٲخرس پٮ۪ٹھ یی لیکھنہٕ، ییٚمہِ ساتہٕ یہِ درمیانس منٛز یی لیکھنہٕ، یا ییٚمہِ ساتہٕ یہِ ابتداہس منٛز یی لیکھنہٕ۔ مثلاً با وٕچھِو تُہۍ، مگر پیوٚکھ چھُ اتھ بۄنہٕ کنٮ۪تھٕے روزان، یِتھَے کٔنۍ درمیانس منٛز، یِتھَے کٔنۍ ٲخری ییٚمہِ ساتہٕ آسہِ یہِ اتٮ۪تھ۔ ہاں، مثلاً ابتداہس منٛز اگر أسۍ یہِ رلاوُن پٮ۪ٹھ وٕچھِتھ، یِتھ کٔنۍ چھِ أسۍ با لیکھان۔ امہِ پتہٕ چھِ تا۔ تا تہِ چھِ برابر سیم یِتھَے کٔنۍ، یِتھ کٔنۍ أسۍ با ووٚن، یعنی سیپریٹ چھِ یِوان لیکھنہٕ۔ اَتھ پٮ۪ٹھ چھُ وۄنۍ یُتُے یوت، زٕ ٹیٚکۍ چھِ اَتھ پٮ۪ٹھ آسان، یِم چھِ آسان ہیٚرِ کَنٮ۪تھ۔ اَتھ چھِ أسۍ تا وَنان۔ تہٕ پَتہٕ کیٛاہ چھِ، ابتداہَس منٛز تہِ چھِ یہِ اوٚڑُے یِوان لیکھنہٕ، درمیانَس منٛز تہِ چھِ یِوان اوٚڑُے لیکھنہٕ، مگر اَتھ چھِ دُشوَے اَنٛدو یِم لَچہِ زٕ روزان، تاکہِ دُشوَے اَنٛدو یِیہِ رَلاونہٕ۔ تہٕ اَمہِ پَتہٕ چھِ تا ٲخری، ٲخرِیَس پٮ۪ٹھ چھِ یہِ فُل یِوان لیکھنہٕ، مگر اَتھ چھُ روزان کھوورِ اَنٛد، یا أسۍ ہٮ۪کو یِتھ کٔنۍ ؤنِتھ، دٔچھنہِ اَنٛد چھُ اَتھ تھوڑا یہِ لٔٹ روزان، تہٕ ٲخرِیَس کُن چھُ اَتھ چھِنہٕ یِوان پَتہٕ کانٛہہ حرف رَلاونہٕ کِہیٖنۍ۔ تہٕ بیٚیہِ چھِ یِوان یہِ بیٚکِس طریٖقَس منٛز، یہِ چھُ یِوان گول شکلہِ منٛز تہِ لیکھنہٕ، گول تا یَتھ أسۍ وَنان چھِ۔ اَمہِ پَتہٕ چھِ حرفِ ثا، برابر چھِ یِتھَے کٔنۍ حرفِ ثا تہِ، وۄنۍ ثاہَس پٮ۪ٹھ چھِ ترٛےٚ ٹیٚکۍ، تاہَس پٮ۪ٹھ چھِ زٕ ٹیٚکۍ تہٕ باہَس بۄن کَنٮ۪تھ چھِ اَکھ ٹیوٚک آسان۔ ثا یُس زَن چھُ، اَتھ پٮ۪ٹھ چھِ ترٛےٚ ٹیٚکۍ آسان۔ یِتھَے کٔنۍ چھِ یہِ یِوان ابتداہَس منٛز لیکھنہٕ، یِتھ کٔنۍ تا چھِ یِوان لیکھنہٕ، یِتھَے کٔنۍ درمیانہٕ، یِتھَے کٔنۍ ٲخرِیَس منٛز یِوان لیکھنہٕ۔ اَمہِ پَتہٕ گوٚو جیٖم۔ جیٖم، جیٖم چھُ اَصٕل جیٖم، یَتھ أسۍ وَنو سیپریٹ جیٖم، یہِ چھُ یِوان فُل جیٖم یِتھ کٔنۍ لیکھنہٕ، تُہۍ ہیٚکِو سِکریٖنَس پٮ۪ٹھ وٕچھِتھ۔ تَمہِ پَتہٕ چھُ یِوان جیٖم اوٚڑُے لیکھنہٕ، مگر اَتھ پٮ۪ٹھ چھُ بۄنہٕ کَنہِ آسان ٹیوٚک ترٛٲیِتھ۔ اَمہِ پَتہٕ چھِ جیٖم، اَتھ چھِ پٮ۪ٹھ کَنہِ تہِ آسان تھوڑا لٔٹ، بۄنہٕ کَنہِ تہِ آسان تھوڑا لٔٹ، تاکہِ یہِ یی دۄشوٕیو اَنٛدو رَلاونہٕ۔ تُہۍ ہیٚکِو مِثال یَتھ پٮ۪ٹھ وٕچھِتھ۔ اَمہِ پَتہٕ چھِ ٲخری جیٖم۔ ٲخری جیٖم چھُ یِوان لاسٹَس فُل لیکھنہٕ تہٕ اَتھ چھِ گۄڈٕنٮ۪تھٕے ییٚمہِ اَنٛدٕ دٔچھنہِ اَنٛدٕ یہِ لٔٹ ہِش روزان، تاکہِ یہِ یی حرفَس سۭتۍ رَلاونہٕ۔ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ حرف حا۔ یِتھ کٔنۍ زَن جیٖم لیوٚکھ اَسہِ، یِتھَے کٔنۍ چھِ حا تہِ یِوان لیکھنہٕ، یِتھَے کٔنۍ چھِ خا تہِ یِوان لیکھنہٕ۔ گۄڈٕنِکۍ یِم زَن أسۍ ستھ حرف ٲسۍ، یِم ہیٚچھ اَسہِ زِ یِم کِتھ کٔنۍ چھِ یِوان لیکھنہٕ، یِہٕنٛز شکل کیٛاہ چھِ، ابتداہَس منٛز کِتھ کٔنۍ یِم لیکھنہٕ، الگ الگ کِتھ کٔنۍ یِن یِم لیکھنہٕ، درمیانَس منٛز کِتھ کٔنۍ یِن یِم لیکھنہٕ تہٕ ٲخرِیَس منٛز کِتھ کٔنۍ یِن یِم لیکھنہٕ۔ تہٕ یہِ اوس اَسہِ یِمَن حرفَن ہُنٛد کلاس، یِم ستھ حرف اَسہِ ہیٚچھ۔ اِنشاء اللہ بیٚکِس ویٖڈیوَس منٛز کَروکھ باقٕے حرف تہِ بیان۔